بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ بٲگلہٕ تہٕ گنڈٕ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ مےٚ بٲگلہٕ 1 کِلوٗ نیُمُت تہٕ یِمَن کَڑٕ بہٕ وۄنۍ پھٔلۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، بٲگلَن مۄکلٲے مےٚ پھٔلۍ کٔڑِتھ۔ اَمہِ پَتہٕ چھَلَکھ بہٕ وۄنۍ یِم اَصٕل پٲٹھۍ۔ بٲگلہٕ مۄکلایہِ مےٚ چھٔلِتھ۔ اَمہِ پَتہٕ تھاوٕ بہٕ دانَس پٮ۪ٹھ کَڑٲے۔ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ آب۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز بٲگلہٕ۔ نوٗنہٕ چمچہٕ 1.5۔ وۄنۍ تھاوٕ بہٕ اَتھ پٮ۪ٹھٕ ٹھانٛڈ، ییٖتِس کالَس اَتھ پھٕکَر لَگہِ۔ 5 مِنٹہِ بعد تُلہٕ بہٕ وۄنۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، بٲگلَن چھُ پھٕکَر اَصٕل پٲٹھۍ لوٚگمُت۔ وۄنۍ کَڑہوکھ أسۍ یِم أکِس بانَس منٛز نٮ۪بَر۔ پھٕکَر دِتھ چھَلہوکھ وۄنۍ أسۍ بیٚیہِ بٲگلہٕ اَکہِ دۄیہِ لَٹہِ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ پریشر تہٕ اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو رُہُن تہٕ یِم چھِ أسۍ ہلکہٕ فرٛاے کَرٕنۍ۔ گنٛڈٕ تہٕ رُہُن گوٚو ہلکہٕ فرٛاے۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز بٲگلہٕ۔ بٲگلہٕ رَلاوو وۄنۍ أسۍ گنٛڈَس سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن نوٗنہٕ چمچہٕ 2۔ بٲگلَن چھِ أسۍ تیٖتِس کالَس تٔلِنۍ دِوان، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ تُہۍ ہیٚکِو وٕچھِتھ، بٲگلو دیُت تیٖل واپَس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مَرژٕوانٛگَن چمچہٕ 2، لیٚدرِ چمچہٕ 1، گرم مسالہ چمچہٕ 1، سٲری مسالہٕ رَلاوہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲری مسالہٕ رَلے اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آبہٕ لیٖٹر 1۔ پٮ۪ٹھٕ تھاوو وۄنۍ أسۍ لِڈ بنٛد کٔرِتھ، دِمہوس ترٛےٚ ٹُو ژور وِسلہٕ۔ ژور وِسلہٕ بعد والو وۄنۍ أسۍ یہِ دانہِ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، گنٛڈٕ تہٕ بٲگلہٕ چھِ بالکل تیار گٔمژٕ۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ دانَس پٮ۪ٹھ بیٚیہِ پریشر۔ پٮ۪ٹھٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز میتھ۔ میتھ رَلاوو وۄنۍ أسۍ بٲگلَن سۭتۍ اَصٕل پٲٹھۍ تہٕ پٮ۪ٹھٕ تھاوو أسۍ ٹھانٛڈ بنٛد کٔرِتھ، ییٖتِس کالَس اَمِچ گریوی کَم گژھِ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، بٲگلہٕ چھِ بالکل تیار گٔمژٕ۔ فرٛینٛڈس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔